یہِ کیٛازِ کوٚرُکھ شیٖشہٕ بیان؟ یِمن الفاظن پٮ۪ٹھ کٔرۍزیو ہنا غور۔ یہِ کیٛازِ آو شیٖشہٕ بیان کرنہٕ، آینہ بیان کرنہٕ؟ ییٚلہِ اکھ انسان چھُ شیٖشس نزدیٖک گژھان، سُہ چھُ اتھ منٛز لبان۔ اگر تٔمِس ٹوٗپۍ آسہِ ۂج، یہِ چھُ شیٖشس اندر وٕچھان، مےٚ چھِ ٹوٗپۍ ۂج، بہٕ تھاوٕ پنٕنۍ ٹوٗپۍ سیوٚد۔ مےٚ چھُ ریش اورٕ یورٕ، بہٕ تھاوٕ پنُن ریش سیوٚد۔ مےٚ چھا پلو سیوٚد، مےٚ چھا کالر سیوٚد؟ یہِ چھُ اتھ شیٖشس اندر یہِ وٕچھان۔ یہِ شیٖشہٕ چھُ أمِس کمزوری تہِ ونان، ژےٚ چھُے نہٕ ریش سیوٚد، ژےٚ نہ سا چھے ٹوٗپۍ سیوٚد، ژےٚ چھُے نہٕ پلو سیوٚد۔ یہِ آیٖنہٕ چھُ أمِس ونان سورُے کینٛہہ، أہنٛز کمزوری۔ اگر أمِس اندر ہر کانٛہہ چیٖز آسہِ سیوٚد، یہِ آیٖنہٕ چھُ أمِس ونان، ژےٚ چھے ٹوٗپۍ تہِ سیوٚد، ژےٚ چھُے ریش تہِ سیوٚد، ژےٚ چھُے مس تہِ سیوٚد۔ یہِ آیٖنہٕ چھُ أمِس ونان۔ مگر ییٚلہِ تُہۍ مومِن بنٲیِو، مومِن چھُ مومِن سٕنٛدِ خٲطرٕ آیٖنہٕ۔ مومنس نِش چھُ یِوان پرٛزناونہٕ بیٛاکھ شخص یُس ژےٚ پنُن یار تہٕ دوست چھُے آسان، سُہ چھُ یِوان پرٛزناونہٕ اَتٮ۪تھ۔ یہِ کیُتھ شخص چھُ؟ مسلمانو، ییٚلہِ رٕژ صحبت چھِ کران اختیار، ییٚلہِ صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعینن ہٕنٛز زندگی کُن نظر چھِ تراوان، تِہنٛدِس حیاتس کُن نظر چھِ تراوان، اتہِ چھِ واریاہ کینٛہہ أسۍ لبان۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال تعالى في مكان آخر: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا تعالى عنه قال: اعتبروا الناس بأخدانهم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين وذلل الشرك والمشركين وذلل النفاق والمنافقين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم رب زدني علما. اللهم رب زدني علما. رب ارحمهما كما ربياني صغيرا. آمين يا رب العالمين. ار کے گۄلاب سۭتۍ چھلہن دہان پنٕنۍ۔ ار کے گۄلاب سۭتۍ چھلہن دہان پنٕنۍ۔ انہاو ادب زیٚوِ پٮ۪ٹھ محمد ناو چونُے۔ انہاو ادب زیٚوِ پٮ۪ٹھ محمد ناو چونُے۔ جنت لبنہٕ چھِ آسان باوان چھُم یہِ قرآن۔ جنت لبُن چھُ آسان باوان چھُم یہِ قرآن۔ شرط رٹُن گۄڈٕ چھُم تیٚلہِ دامان چونُے۔ شرط رٹُن گۄڈٕ چھُم تیٚلہِ دامان چونُے۔ انہاو ادب زیٚوِ پٮ۪ٹھ محمد ناو چونُے۔ مرُن تہِ چھُم مےٚ مرُنُے، تمہِ برٛونٛہہ چھُم یہِ تمنا۔ مرُن تہِ چھُم تعریف و تمہید، تسبیحات، بزرگی و برتری کائنات کِس وحدہ لا شریکس کُن، ییٚمۍ اللہ سبحانہ و تعالیٰ ہن بیٚیہِ موقع اَسہِ فراہم کوٚر، أسۍ کٔرِن پننِس گرس اندر جمع۔ حمد و ثنا پتہٕ ٲسِن درود و سلام، درود و برکات، درود و عظمت کائنات کِس رہبر اعظم، رہبر کامل، امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ حمد و ثنا تہٕ درود و سلام پتہٕ پٔتمٮ۪ن جمعن اندر ٲسۍ أسۍ بیان کران، یِمن اندر امانت دٲری ٲس، یِمن اندر اللہ تعالیٰ سٕنٛدِ خٲطرٕ آسہِ محبت اور رۄب سٕنٛدۍ ناراض، یِمن پٮ۪ٹھ اللہ تعالیٰ ناراض اور تِمن پٮ۪ٹھ ناراضگی ہاوٕنۍ۔ اور یتھ خطبس اندر کرو أسۍ بیان کہِ أکِس انسانس سُہ کِتھ پٲٹھۍ لبہِ رٕژ صحبت اور تٔمِس کم پزن پنٕنۍ دوست یار بناوٕنۍ، یِم تٔمِس بکار لگن، یِمن نِش سُہ واریاہ کینٛہہ ہیٚچھِ۔ مگر مسلمانس چھِ گۄڈٕ ذمہ دٲری، سُہ گوٚژھ پنُن دوست رُت چُنُن، سُہ گوٚژھ پنُن یار رُت چُنُن، نتہٕ دوستی کٔرِتھ گوٚژھ نہٕ سُہ بگاڑس کُن گژھُن، سُہ گوٚژھ نہٕ تبٲہی کُن گژھُن، سُہ گوٚژھ نہٕ بربٲدی کُن گژھُن، سُہ گوٚژھ نہٕ خرٲبی کُن گژھُن۔ ییٚمہِ ساتہٕ أسۍ قرآنِ مقدسٕچ تعلیٖم چھِ وٕچھان، اللہ تعالیٰ کران بیان در سورہ توبہس اندر آیت نمبر 119 اندر، رۄب کران ایمان والٮ۪ن کُن گژھان اللہ تعالیٰ مخاطب، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والو، اللہ تعالیٰ ہس بٔنِو کھوژن وٲلۍ، رب العالمین سُنٛد ڈر تھٲیِو۔ یہِ چھُ ایمان والٮ۪ن گۄڈٕ اللہ تعالیٰ اَمِچ تلقین کران۔ یعنی گۄڈٕنیُک شرط چھُ تۄہہِ خٲطرٕ، آمنوا اتقوا اللہ، تۄہہِ چھُو رب العالمینس دُنیاہس اندر بنٕنۍ کھوژن وٲلۍ، تۄہہِ چھُو کھوژُن اللہ تعالیٰ ہس۔ اور امہِ پتہٕ کرن بیان قرآن مقدس، وَكُونُوا مَعَ الصَّادِقِينَ، اور تُہۍ گٔژھِو سا پٔزۍ لُکن سۭتۍ، یعنی پٔزۍ لُکھ بنٲیِوکھ سۭتی پنٕنۍ۔ یعنی یِم دُنیاہس اندر اللہ تعالیٰ سُنٛد شریعت اپناون وٲلۍ آسن، رب العالمین سٕنٛدۍ قوانین اپناون وٲلۍ آسن، تُہۍ بنٲیوُکھ تِم سٲتھی، تِم آسن، تۄہہِ گژھنو تِم پٔزۍ نظرِ، تِم گژھنو تۄہہِ دیانت دار نظرِ، تۄہہِ گژھنو تِم امانت دار نظرِ۔ مسلمانو، ییٚلہِ اکھ انسان رُت صحبت چھُ اختیار کران، ییٚلہِ اکھ انسان چھُ رُت دوست اختیار کران، یتھ متعلق رسول برحق صلی اللہ علیہ وسلم مثال دِژ، امیُک راوی ابو موسیٰ الاشعری، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ یہِ کرن بیان، نبی رحمت صلی اللہ علیہ وسلم کوٚر مثال بیان، رُت دوست بناوُن، تٔمِس نِش کیٛاہ میلہِ اَسہِ، اور بُرٕ دوست بناوُن، تٔمِس نِش کیٛاہ چھُ میلان۔ فرمووُکھ، مثل الجلیس الصالح والسوء کحامل المسک۔ اکھ انسان اگر عطر فروشس نِش بیہہِ، یا لبہِ سُہ ہدین اتٮ۪تھ عطر، یا لبہِ سُہ، یا انہِ مٔلۍ اتٮ۪تھ عطر، یا لبہِ سُہ اتٮ۪تھ واریاہ مُشُک۔ یعنی ییٚلہِ عطر فروشس نِش أسۍ گژھو، أسۍ انو تتٮ۪ن مٔلۍ عطر یا دِ سُہ ہدین عطر۔ یُتھُے أسۍ یہِ عطر ملو پانس پٮ۪ٹھ، پننٮ۪ن پلون پٮ۪ٹھ، أسۍ لبو رُت مُشُک امہِ سۭتۍ، أسۍ لبو رُت مُشُک۔ اسہِ ونہِ بیٛاکھ تہِ، تۄہہِ کتہِ چھو یہِ رٕژ عطر أنمٕژ؟ أسۍ تہِ گژھو تور، أسۍ تہِ لبہو رُت مُشُک۔ فرمووُکھ، یہِ گوٚو رُت دوس۔ ییٚمہِ ساتہٕ تُہۍ رٕتِس دوس بنٲیوُن، پنُن یار بنٲیوُن، تۄہہِ میلہِ تتہِ رٕژ صحبت، تۄہہِ میلہِ تتہِ واریاہ رٕژ صحبت۔ دوٚیِم کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم، مثال کٔرٕکھ بیان، فرمووُکھ، بیٛاکھ شخص چھُ، اگر یہِ کٲنٛسہِ کارس نِش بیٚہہِ، تُہۍ لٔبِو خرٲبی تتٮ۪تھ، تُہۍ لٔبِو بربٲدی تتٮ۪تھ، تُہۍ لٔبِو تبٲہی تتٮ۪تھ۔ سُہ دکیلہِ تۄہہِ جہنمس کُن، سُہ دکیلہِ تۄہہِ خسارس کُن، سُہ دکیلہِ تۄہہِ ذلالتس کُن، ییٚمہِ ساتہٕ تۄہہِ بُرٕ دوست بنٲیوُن۔ اہلِ ایمانن متعلق اللہ تعالیٰ کران بیان، فرماوان تِم کیٛاہ چھِ آسان طمع کران۔ اللہ تعالیٰ کران سورہ مائدہس اندر بیان، وما لنا لا نؤمن بالله وما جاءنا من الحق ونطمع أن يدخلنا ربنا مع القوم الصالحين۔ ربنا مع القوم الصالحين۔ ایمان والٮ۪ن متعلق رب کران بیان، تِم چھِ آسان پننہِ جایہِ ونان، ہے، اسہِ کیٛاہ گوٚو؟ کیٛاہ أسۍ انو نہٕ، أسۍ اپناوو نہٕ سُہ چیٖز یُس حق چھُ؟ اور أسۍ تھاوو یہِ طمع پننہِ جایہِ۔ اللہ تعالیٰ کرِ ضروٗر نیک لُکن سۭتۍ دٲخلہِ جنت۔ اسہِ ہسا تھایہِ ہمیشہِ اللہ تعالیٰ نیک لوٗکن سۭتۍ۔ یعنی امہِ آیتہِ مبارکہٕ سۭتۍ تہِ چھُ مُراد، ییٚمہِ ساتہٕ تُہۍ رٕژر اپنٲیِو، ییٚمہِ ساتہٕ تُہۍ خیر اپنٲیِو، ییٚمہِ ساتہٕ تُہۍ بھلٲیی اپنٲیِو، تُہۍ لٔبِو پنُن پان، تۄہہِ تھایہِ اللہ تعالیٰ تِمن سۭتۍ، یِم دُنیاہس اندر، یِمن اندر رٕژ صحبت آسہِ۔ ییٚلہِ أسۍ انبیاء کرام علیہم الصلوۃ والسلامن کُن چھِ گژھان، ییٚمہِ ساتہٕ أسۍ انبیاء کرام علیہم الصلوۃ والسلامن کُن چھِ گژھان، تِم تہِ ٲسۍ اللہ تعالیٰ ہس منٛگہٕ منٛگ کران، تِم تہِ ٲسۍ رب العالمینس زارٕ پار کران۔ اللہ تعالیٰ تِمن ہٕنٛز نشاندہی کران سُہ قرآن مقدسس اندر، سورہ بقرہس اندر، آیت نمبر 128 اندر۔ اللہ تعالیٰ کران تذکر حضرت ابراہیم علیہ الصلوۃ والسلامس متعلق۔ ابراہیم علیہ الصلوۃ والسلام رب العالمینس زارٕ پار کران، اللہ تعالیٰ ہس ناد دِوان، رب العالمینس پُکاران۔ اللہ تعالیٰ ہس کیٛاہ اوس زارٕ پار کران؟ ربنا واجعلنا مسلمين لك ومن ذريتنا أمة مسلمة لك وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم. الله أكبر. ربنا واجعلنا مسلمين لك ومن ذريتنا۔ ربنا، اے سانہِ رب، اے سانہِ معبود برحق، واجعلنا مسلمين لك ومن ذريتنا۔ اسہِ بناو پنٕنۍ فرما بردار بندٕ، اے سانہِ ربا۔ اکھ دعا اوس کران ابراہیم علیہ الصلوۃ والسلام، اور سۭتۍ کیٛاہ ٲسۍ منٛگان ربس؟ ومن ذريتنا أمة مسلمة لك وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم۔ اے ربا، سانہِ نسلہِ منٛز بناوُن اکھ جماعت یۄس چٲنۍ فرما بردار آسن۔ تِم بناوُکھ فرما بردار، تِم گٔژھۍ چون مانُن تہٕ تِم گٔژھی ژےٚ زانٕنۍ، اے ربا۔ بیٚیہِ کیٛاہ ٲسۍ ربس ونان؟ وأرنا مناسكنا وتب علينا۔ اے ربا، ژٕ کر سون توبہٕ قبوٗل، إنك أنت التواب الرحيم۔ ژٕ چھُکھ نہایت رحم کرن وول، ژٕ چھُکھ توبہٕ قبوٗل کرن وول۔ ژٕ بناوُن سٲنۍ نسل فرما بردار، ژٕ بناوُن امہِ نسلہِ اندر اکھ جماعت یۄس چٲنۍ فرما بردٲری آسہِ کران۔ یعنی اسہِ بناو پنٕنۍ فرما بردار، أسۍ گٔژھۍ رٕژ صحبت کرٕنۍ اختیار۔ بیٚیہِ چھُ رب العالمین أمسٕے ابراہیم علیہ الصلوۃ والسلامس متعلق کران بیان، رب هب لي حكما الراحمين۔ یہِ اوس رۄبس زارٕ پار کران۔ اللہ تعالیٰ اوس پُکاران، رب العالمینس اوس زارٕ پار کران، رب هب لي حكما وألحقني بالصالحين۔ اے سانہِ رۄب، حكما وألحقني، مےٚ کر حکمت عطا، اور بیٚیہِ تھاو مےٚ پننٮ۪ن صالحینن بندن سۭتۍ شٲمِل، اے سانہِ رۄبا۔ یہِ چھُ ابراہیم علیہ الصلوۃ والسلام دعا کران۔ سٲنۍ حالت کتہِ چھِ؟ أسۍ چھِ ونان، اسہِ گٔژھ تٕہنٛز صحبت گژھٕنۍ اختیار، ییٚمِس آنہٕ ژور آسن علاوٕ، پتہٕ سُہ حرام کمٲیتن یا حلال کمٲیتن۔ اسہِ چھِ تٕہنٛز صحبت کرٕنۍ اختیار، ییٚمِس نفرن ژورن سۭتۍ آسہِ وۄتھُن بِہُن۔ اسہِ چھِ تٕہنٛز صحبت کرٕنۍ اختیار، یُس علاقس اندر یِہُنٛد دباو آسہِ، بیٖم آسہِ، سُہ پتہٕ رٕژر ٲسِن کران یا مت ٲسِن کران، اسہِ گٔژھ تٔمِس سۭتۍ آسٕنۍ زان، تاکہِ لُکھ ونن، یہِ چھُ فلٲنۍ شخص سُنٛد دوست، یہِ چھُ فلٲنۍ شخص سُنٛد یار، تٔمۍ چھُ علاقس اندر تھوٚومُت بیٖم، تٔمۍ چھُ علاقس اندر تھوٚومُت دباو۔ صحبت کیٛاہ گٔے؟ حال حالٕے یُس اسہِ نِش ویڈیو گُزریو، مسلمانو، أسۍ کتہِ چھِ پنٕنۍ زندگی لبان؟ أسۍ کتہِ چھِ پنُن پان لبان؟ اسہِ گُزریو حال حالٕے ویڈیو۔ اور پننِس پانس ہیٚیِو سام، ییٚمۍ نقلی دٲڑ ٲس لٲجمٕژ اور امہِ پتہٕ اوسُن دستار لوگمُت اور امہِ پتہٕ ٲسٕس مایکا دِژمٕژ اتھس کٮ۪تھ، خبر مٲنٛزِ راتھ منٛز اوسا یا بدل کانٛہہ فنکشن ٲس۔ اور امہِ پتہٕ چھُ جنت بیٚیہِ جہنمُک یِوان مذاق تُلنہٕ۔ جنتُک تہٕ جہنمُک چھُ یِوان مذاق تُلنہٕ۔ تتہِ ٲسۍ جنتٕکۍ ہمیشہِ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین رۄبس زارٕ پار کران، جنتُک سوال کران، رۄبا، اسہِ کٔرۍ زِ جنت نصیب، اسہِ دِزِ جہنم کہِ نارٕ نِش نجات۔ آمین یا رب العالمین۔ تتہِ ٲسۍ یہِ منٛگان، تتہِ آسہِ سۄ مستورات رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز۔ اور امہِ پتہٕ کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ تکلیف، اللہ تعالیٰ ہس کٔرۍتو زارٕ پار، رب العالمینس کٔرۍتو زارٕ پار، دٔپِو میٲنِس تکلیفس تخفیف بنہِ ہاے، مےٚ کرِ ہاے شفایاب ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ییٚتہِ تہِ چھِ واریاہ بٮ۪مار، پروردگارا بٮ۪مارن کر شفا، پروردگارا بٮ۪مارن کر شفای کاملہ عاجلہ۔ آمین یا رب العالمین۔ رسول اللہ صلی اللہ علیہ وسلم گٔے أمِس مستورات کُن مخاطب۔ یہِ مستورات چھِ عرض کران، مےٚ حض چھِ مرگی یِوان یا رسول اللہ صلی اللہ علیہ وسلم، رۄبس کٔرۍتو زارٕ پار، اللہ تعالیٰ ہس کٔرۍتو زارٕ پار۔ نبی کریم صلی اللہ علیہ وسلمو یُتھُے یِم الفاظ أہنٛدۍ بوٗز، امہِ پتہٕ گٔے مخاطب أمِس مستورات کُن۔ اے مستورات، ہرگاہ اتھ تکلیفس پٮ۪ٹھ صبر کر، ہرگاہ اتھ تکلیفس پٮ۪ٹھ صبر کرکھ، جنت کیٛاہ اوس؟ ہرگاہ اتھ تکلیفس پٮ۪ٹھ صبر کرکھ، امہِ صبر بدلہ دی جنت پروردگار۔ امہِ صبر بدلہ دی جنت ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ امہِ مستورات دوٚپُن، پانہٕ کر صبر، جنت دی پروردگار، جنت دی پروردگار، کر پانہٕ صبر۔ مگر یہِ آیہِ بیٚیہِ واپس۔ امہِ پتہٕ کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کوٚر پننہِ جایہِ مشورٕ، بہٕ کرٕ صبر۔ ییٚلہِ مےٚ صبرس بدل دی جنت پروردگار، مےٚ چھُنہٕ دُنیاہُک تکلیف، امیُک چھُنہٕ مےٚ کانٛہہ تہِ ڈر تہٕ خوف، اگر مےٚ جنت دی پروردگار۔ مگر اکھ دعا کٔرۍتو پروردگارس، ییٚمہِ ساتہٕ بہٕ تکلیفس اندر چھَس آسان، ییٚلہِ مےٚ واریاہ کٲلۍ ہوش چھُ یِوان، بہٕ چھَس نہٕ پننِس پانس پٮ۪ٹھ پردٕ لبان، امہِ ساتہٕ کٔرۍتو ربس دعا، یہِ اُمتٕچ کوٗر گٔژھ نہٕ بے پردٕ امہِ ساتہٕ گژھٕنۍ، یہِ دعا کٔرۍتو پروردگارس یا رسول اللہ صلی اللہ علیہ وسلم۔ جنتٕکۍ کۭتیاہ ٲسۍ متلاشی آسان، مگر حالت کیٛاہ؟ ییٚتہِ چھُ یِوان جنتس جہنمس یِوان مذاق تُلنہٕ، مایکا چھِ اتھس کٮ۪تھ، اور امہِ پتہٕ چھِ باقٕے تہِ اسنہانہ کران، ٹسنہانہ کران، مزہانہ تُلان۔ مزٕ تُلن والیو، اسنہان تراون والیو، ٹسنہان کرن والیو، دپان چھُکھ، ہے، تُہۍ کوٚت گٔژھِو؟ دوٚپنس، ہے، جنتس اندر آسن علماء، مگر بہٕ چھُس نہٕ ربس منٛگان جنت، مےٚ گوٚو جہنم دیُن پروردگار، ربا نجات دِ جہنم کہِ نارٕ نِش۔ بہٕ چھُس جہنم منٛگان پروردگارس، کیازِ؟ تتہِ ہسا آسہِ فلٲنۍ، تتہِ ہسا آسہِ فلٲنۍ، یِہُنٛد ناو نہٕ بہٕ یتھ ممبرس پٮ۪ٹھ چھُس ضروٗری یژھان ونُن کینٛہہ۔ دپان چھُس، تتہِ آسہِ فلٲنۍ تہِ فستٲنۍ، بہٕ آسہٕ تِمن سۭتۍ، تتہِ لگہِ مزٕ۔ اللہ اکبر۔ یہِ چھِ حالت۔ أسۍ چھِ جنتس تہٕ جہنمس مذاق۔ پتہٕ یی مصیبت یور، پتہٕ یی خرٲبی یور، پتہٕ یی تبٲہی یور۔ تِم شخص ژھٕنۍ یاد، تِم اشخاص ژھٕنۍ یاد، یِم اولاد نِش وُنہِ محروم تھٲومٕتۍ پروردگارن۔ پروردگار کرُکھ اولاد صالح عطا، پروردگار کرُکھ اولاد نوینہ عطا۔ زکریا علیہ الصلوۃ والسلام سُنٛد تذکرہ کران قرآن مقدسس اندر رب کائنات، در سورہ آل عمرانس اندر، هنالك دعا زكريا ربه قال رب هب لي من لدنك ذرية طيبة إنك سميع الدعاء۔ ییٚلہِ زکریا علیہ الصلوۃ والسلام ربس زارٕ پار کران، پروردگارا، مےٚ کرُن اولاد عطا، مگر یہِ گوٚژھ پاکیزہ اولاد آسُن، یہِ گوٚژھ نیک اولاد آسُن، یہِ گوٚژھ اولاد صالح آسُن۔ کُنہِ جایہِ لٔبِو نہٕ تُہۍ قرآن مقدسس اندر زکریا علیہ الصلوۃ والسلامن کیٛاہ آسہِ خٲلی دعا کوٚرمُت، پروردگارا مےٚ کر اولاد عطا؟ نہ، نہ، اولاد صالحہ، پاکیزہ اولاد کر مےٚ عطا۔ توے گوٚژھ ییٚلہِ تہِ اولاد خٲطرٕ دعا ٲسِو منٛگان، ییٚلہِ اولاد خٲطرٕ اللہ تعالیٰ ہس ٲسِو زارٕ پار کران، ژھوٚرُے اولاد ٲسۍزیو نہٕ منٛگان، ژھوٚرُے اولاد ٲسۍزیو نہٕ منٛگان کینٛہہ، اولاد صالح ٲسۍزیو منٛگان ربِ کائناتس۔ کیازِ؟ ییٚلہِ اولاد صالح چھُ یِوان اور تٔمِس چھِ رٕژ صحبت آسان، سُہ چھُ نیک آسان، سُہ چھُ مٔنٛگۍ مٔنٛگۍ آسان اللہ تعالیٰ ہس سُہ موٚنٛگمُت۔ اور ییٚمہِ ساتہٕ اولاد صالح گرس اندر چھُ یِوان، اتہِ چھُ رونق یِوان، اتہِ چھِ رٕژر یِوان، اتہِ چھُ گرس اندر خٲر یِوان، اتہِ چھِ بلٲیی یِوان گرس اندر، ییٚلہِ رُت اولاد چھُ آسان۔ اور یِتھے پٲٹھۍ کوٚر رسول اکرم صلی اللہ علیہ وسلم کوٚر بیان، تُہۍ کُس بنٲیوُن پنُن دوست، تُہۍ کُس بنٲیوُن پنُن یار؟ یِم الفاظ تھٲیزیو یاد، یِم لگنو بکار۔ امہِ پتہٕ ہیٚکِو نہٕ تُہۍ، اگر تُہۍ واقعی اسلام یِیوٕ سمجھ، دین یِیوٕ سمجھ، یہِ بیان کوٚر قرآن مقدسن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، لا تصاحب الا مؤمنا، مہ بنٲیِو تُہۍ دوست، مہ بنٲیِو تُہۍ پنُن یار الا مؤمنا، اگر بناوُن چھُ تیٚلہِ ٲسۍزیون بناوان مومن شخص۔ مومن شخص ٲسۍزیون پنُن دوست بناوان۔ مومن شخص ٲسۍزیون پنُن دوست بناوان۔ تُہۍ ٲسۍزیون نہٕ سُہ چرسی تہٕ شرٲبۍ۔ تُہۍ ٲسۍزیون نہٕ سُہ شخص بناوان دوست کینٛہہ یُس اللہ تعالیٰ سُنٛد نافرمان آسہِ۔ ہاں، اگر تُہۍ امہِ غرضہٕ بنٲوِن یہِ دوست کہِ اگر یہِ کُنہِ خرٲبی اندر ملوث چھُ، یہِ بناوَن بہٕ پنُن یار تہٕ دوست، تاکہِ أمِس کرٕ بہٕ تربیت، یہِ گوٚژھ یہِ خرٲبی ترٛاوُن، یہِ گوٚژھ اللہ تعالیٰ سٕنٛز نافرمانی۔ موٗجوٗب تھاوُکھ ژٕ دوس۔ یِتھ پٲٹھۍ بنایہِ ہان کانٛہہ، تیٚلہِ چھُنہٕ اتھ کانٛہہ پرواہ۔ ہرگاہ ژےٚ یِتھ پٲٹھۍ عام دوستی چھے بناوٕنۍ، تیٚلہِ ٲسِن بناوان صرف کُس؟ تیٚلہِ ٲسِن مومن بناوان پنُن دوس۔ تٔمِس نِش مِلی واریاہ، تٔمِس نِش مِلی واریاہ کینٛہہ، یہِ نہٕ ژےٚ باقین نِش مِلی۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ اوس کران بیان، فرماوان اوس، اگر تُہۍ لُکن ہٕنٛز پہچان آسِوٕ ضروٗرت، شخص آسِوٕ پرٛزناوُن، شخص آسِوٕ پرٛزناوُن، یہِ شخص کیُتھ چھُ، اعتبروا الناس بأخدانهم، تیٚلہِ ٲسۍزیو أہنٛدٮ۪ن دوستن نِش گژھان، تیٚلہِ ٲسۍزیو أہنٛدٮ۪ن دوستن نِش گژھان اور اَمہِ پتہٕ ٲسۍزیون یہِ شخص پرٛزناوان، یہِ شخص کیُتھ چھُ۔ مگر ضروٗرت کٔمِس نِش چھُ گژھُن؟ دوستس نِش۔ مگر کر؟ ییٚلہِ ژےٚ دوس آسن بنومُت رُت، سُہ دی ژےٚ متعلق گوٲہی، یہِ چھُ با کردار، یہِ چھُ با حیا، یہِ چھُ مقام مرتبہٕ وول شخص۔ بہٕ ہسا چھُسے أمِس متعلق گارنٹی دِوان، یہِ شخص چھُ واریاہ رُت۔ نتہٕ اگر آسن بنومُت سُہ دوس، ییٚمِس نہ دیٖن آسہِ پتہ، نہ اسلام آسہِ پتہ، نہ قرآن آسہِ پتہ، نہ احادیث مبارک آسہِ پتہ، کیازِ مومنس متعلق کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم، فرموو، المؤمن مرآة المؤمن، مومن چھُ مومن سٕنٛدِ خٲطرٕ آئینہ، شیٖشہٕ۔ یہِ کیٛازِ کوٚرُکھ شیٖشہٕ بیان؟ یِمن الفاظن پٮ۪ٹھ کٔرۍزیو ہنا غور۔ یہِ کیٛازِ آو شیٖشہٕ بیان کرنہٕ، آئینہ بیان کرنہٕ؟ ییٚلہِ اکھ انسان چھُ شیٖشس نزدیٖک گژھان، سُہ چھُ اتھ منٛز لبان۔ اگر تٔمِس ٹوٗپۍ آسہِ ۂج، یہِ چھُ شیٖشس اندر وٕچھان، مےٚ چھِ ٹوٗپۍ ۂج، بہٕ تھاوٕ پنٕنۍ ٹوٗپۍ سیوٚد۔ مےٚ چھُ ریش اورٕ یورٕ، بہٕ تھاوٕ پنُن ریش سیوٚد۔ مےٚ چھا پلو سیوٚد، مےٚ چھا کالر سیوٚد۔ یہِ چھُ اتھ شیٖشس اندر یہِ وٕچھان۔ یہِ شیٖشہٕ چھُ أمِس کمزوری تہِ ونان، ژےٚ چھُے نہٕ ریش سیوٚد، ژےٚ نہ سا چھے ٹوٗپۍ سیوٚد، ژےٚ چھُے نہٕ پلو سیوٚد۔ یہِ آیٖنہٕ چھُ أمِس ونان سورُے کینٛہہ، أہنٛز کمزوری۔ اگر أمِس اندر ہر کانٛہہ چیٖز آسہِ سیوٚد، یہِ آیٖنہٕ چھُ أمِس ونان، ژےٚ چھے ٹوٗپۍ تہِ سیوٚد، ژےٚ چھُے ریش تہِ سیوٚد، ژےٚ چھُے مس تہِ سیوٚد۔ یہِ آیٖنہٕ چھُ أمِس ونان۔ مگر ییٚلہِ تُہۍ مومن بنٲیِو، مومن چھُ مومنہٕ سٕنٛدِ خٲطرٕ آیٖنہٕ۔ مومنس نِش چھُ یِوان پرٛزناونہٕ بیٛاکھ شخص یُس ژےٚ پنُن یار تہٕ دوست چھُے آسان، سُہ چھُ یِوان پرٛزناونہٕ اَتٮ۪تھ۔ یہِ کیُتھ شخص چھُ؟ مسلمانو، ییٚلہِ رٕژ صحبت چھِ کران اختیار، ییٚلہِ صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعینن ہٕنٛدۍ زندگی کُن نظر چھِ تراوان، تِہنٛدِس حیاتس کُن نظر چھِ تراوان، اتہِ چھِ واریاہ کینٛہہ أسۍ لبان اتہِ۔ أسۍ چھِ واریاہ کینٛہہ خٲر لبان اتہِ۔ أسۍ چھِ واریاہ رٕژر لبان اتہِ۔ یِتھ پٲٹھۍ رسول اکرم صلی اللہ علیہ وسلمو پنُن سٲتھی اوس بنوومُت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ سفر لوگُکھ کرُن ہجرتُک، ہجرتُک سفر، ہجرتُک سٲتھی تہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ درٛایہِ، سراقہ چھُ پتہٕ پتہٕ نبی کریم صلی اللہ علیہ وسلمس۔ سراقہ چھُ پتہٕ پتہٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ أکۍ ساتہٕ غارس منٛز نیوٗ پناہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ پیٚیہِ سراقس کُن نظر۔ امہِ پتہٕ کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، سراقہ حض آو، یہِ حض چھُ حملہٕ کرنہِ یِوان سراقہ، یہِ حض چھُ پتہٕ دوران رسول اللہ صلی اللہ علیہ وسلمس۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، سراقہ حض چھُ پتہٕ پتہٕ، یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ هذا طلب قد لحقنا یا رسول اللہ صلی اللہ علیہ وسلم۔ غارس منٛز یُتھُے آیہِ، فرمووُکھ، سراقہ چھُ نزدیٖک یا رسول اللہ صلی اللہ علیہ وسلم۔ ڈر گوٚو ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ حالانکہ ابا بکر صدیق رضی اللہ تعالیٰ عنہس اوس نہٕ پنُن ڈر تیوٗت کینٛہہ، یوٗتاہ تٔمِس ڈر اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت صلی اللہ علیہ وسلمس گژھِ نہٕ تکلیف واتناوٕنۍ۔ سراقہ آو نزدیٖک یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی کریم صلی اللہ علیہ وسلم گٔے ابا بکر صدیق رضی اللہ تعالیٰ عنہس کُن مخاطب، لا تحزن ان اللہ معنا۔ اے ابا بکر رضی اللہ تعالیٰ عنہ، مہ گژھ غمگیٖن، مہ گژھ غمگیٖن۔ ان اللہ معنا۔ ادٕ سراقہ نزدیٖک، ادٕ پیٚیہِ ژےٚ سراقس کُن نظر، مگر یاد تھاو، ان اللہ معنا۔ رب العالمین چھُ اَسہِ سۭتۍ، اللہ تعالیٰ چھُ اَسہِ سۭتۍ۔ ژٕ مہ بر غم، ژٕ مہ ہےٚ کانٛہہ تکلیف، اللہ تعالیٰ کرِ ضروٗر مدد۔ یہِ صحبت کرو رٕژ اختیار، اللہ تعالیٰ ہس منٛگو پروردگار دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔